کے تمنا میری۔ پَران کیٛاہ ژٕ یہِ؟ ہے، تھاو بنٛد یہِ۔ ژےٚ مےٚ اوترٕ اَنے 3000 کِتابہٕ، تِم کون چھُکھ پَران؟ یہِ کیٛاہ چھُکھ پَران یہِ؟ ہے، لُکھ ہا وٲتۍ خبر کوٚت، ترٛاو یَلہٕ۔ لُکھ ہا وٲتۍ خبر کوٚت زوٗنہِ پٮ۪ٹھ، تِم ہا بَنے ڈاکٹر، اِنجیٖنَر، ژٕ چھَس وٕنہِ أتھۍ سۭتۍ لَپیاتی یہِ دُعایی کیٛاہ تامَتھ۔ ژےٚ چھی نہٕ باقٕے پَران لَپیاتی یہِ دُعایی کیٛاہ تامَتھ۔ ژٕ روز أتھۍ سۭتۍ، بہٕ گژھے بیٚکِس بٔڑِس ماسٹرَس، ژٕ کَرَتھ بہٕ تٔتھۍ حوالہٕ۔ اگر رۄپیَس 10-10 ساس فیٖس تہِ پٮ۪ن، پیٚیِن، مگر ژےٚ چھی ڈاکٹر بَنُن، ژےٚ چھی نہٕ یہِ کَرُن کینٛہہ۔ ہاں، بہٕ گژھٕ ہا درسگاہ، مےٚ اوس شوق بہٕ پَرٕ ہا درسگاہ۔ کیٛاہ کَرٕ بہٕ؟ یہِ چھُ گوٚمُت پَرسٕکۍ نِش کمزورٕے پَہن۔ مےٚ چھُنہٕ تَران فِکرِ یہِ کیٛازِ چھُ کمزور آز گوٚمُت۔ پَرُس ٲسۍ أمِس توتہِ جان مارکس، یۄہس چھُ یہِ کمٕے پَہنَتھ۔ خبر یہِ کیٛازِ چھُ کمزور گوٚمُت، خبر کوٚت گوٚو۔ ہے، تُلا یوٗرۍ آصفا، تُلا یوٗرۍ جلدی۔ آکھا۔ وَن بابا۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کیٛازِ پَرسٕکۍ نِش گوٚمُت کمزور؟ پَرسٕکۍ نِش پَتھٕے پَہن گوٚمُت، ہاں؟ اَصٕل مارکس ہے چھِم۔ کۭتیٛاہ چھی؟ اَصٕل ہے چھِ۔ تہٕ مےٚ اَکھ چیٖز، ژٕ کیٛازِ گوٚمُت کمزور پَہن؟ مےٚ ہے ژےٚ کۭژاہ رۄپیہِ لاجے، ژےٚ چھِنہ تَران فِکرِ کِہیٖنۍ۔ تہٕ ژٕ کیٛاہ چھُکھ سونٛچان؟ صرف پَرَکھ دیٖنی تعلیٖم۔ ژےٚ چھِنہ پَرُن کِہیٖنۍ۔ ہے، ژٕ ہا چھُکھ میٛانہِ دِلُک ارمان، ہے۔ ہے، بہٕ ہا چھُس تھٔکِل کٔرۍ کٔرۍ اَنان رۄپیہِ ؤٹِتھ لُکَن کَش۔ رِشوت چھُس رَٹان، ژٕ چھُس پَرناوان، دَپان چھُس ڈاکٹر بَنَکھ۔ مےٚ چھُ باسان، ژٕ بَنَکھ نہٕ کِہیٖنۍ۔ مےٚ نہ چھُنہٕ تَران فِکرِ، ژٕ کیٛازِ چھُکھ مٔشیٖد منٛز نیرٲنی؟ ژٕ چھُکھا اعتکافَس ژامُت تَتہِ؟ کِنہٕ چِلہٕ چھی؟ مےٚ نَے چھُنہٕ یِوان سَمجھی، بہٕ زانہٕ نہٕ مٔشیٖد ہُنٛد دروازَے۔ وۄنۍ تُل سا پیپر، وٕچھ ژےٚ کوٚت ووتُے پیپر۔ ہاں؟ ہے، اَمے موٗجوٗب چھُسا بہٕ ٹھٔگِل کران۔ ہے، مےٚ ہا دٔج یہِ تال لُکن اَپُز ؤنۍ ؤنۍ۔ صرف چھِس وَنان رۄپیہِ چانہِ موٗجوٗب، چانہِ موٗجوٗب، چانہِ موٗجوٗب۔ بہٕ تہِ نہٕ کُنے۔ یہِ گوٚو پیپر چون، اَدٕ سا تُل سا یِکُن۔ یَتھ پیپرَس کیٛاہ چھُے کوٚرمُت؟ نیر وۄنۍ صُبحَس وارٕ کارٕ۔ صُبحَس ہا گژھِ اَمہِ کھۄتہٕ صاف صاف آسُن پیپر۔ نہ پَگہُک پیپر یُتھ آسی۔ ہاے، بانٛگ تہِ پٔرٕکھ۔ توتہِ دِمو نٮ۪ماز سجدَے۔ اَتہِ چھِ بَب، یہِ چھُنہٕ دِوان مٔشیٖد کُن وٕچھنَے۔ یہِ کوٚت چھُ گوٚمُت، ہاں؟ ہے، یہِ چھُنہٕ ییٚتہِ کِہیٖنۍ، کِتاب تہِ چھِ أتی۔ ہے، مےٚ چھےٚ کِتاب تھایمٕژ ییٚتی۔ اگر گوٚمُت کوٚت چھُ یہِ؟ ہے، مگر بہٕ یہِ اَنَن بہٕ اورَے ژَٹا ژَٹا۔ بہٕ وٕچھِ ہا یِم کِتاب کیٛازِ تھاونہِ ییٚتی، یہِ گوٚو نٮ۪مازِ۔ پَگاہ کیٛاہ کَرِ یہِ؟ یہِ کُس پیپر ہاوِ مےٚ صُبحَس؟ پانہ وۄتھ اَنُن۔ یہِ اَنَن بہٕ اورَے۔ مگر مےٚ چھُ باسان، بہٕ چھُس غلط۔ اَصلی تعلیٖم چھِ یِہوٚے۔ مےٚ چھُ پانہ باسان، ژٕ چھُکھ غلط۔ مےٚ چھُ باسان، أمِس بَچَس پَزِ دِنۍ یِہوٚے تعلیٖم۔ خیر، کیٛاہ کَرٕ؟ بہٕ چھُس غلط، واریاہ غلط چھُس بہٕ، واریاہ غلط۔ مےٚ رُکایو یہِ بَچہٕ تَنہٕ، بلکہِ اللہ تعالیٰ ہایَس دیٖنی تعلیٖم۔ مےٚ تہِ کوٚر عُمرِ غلطٕے، وۄنۍ بلکہِ تَتہِ مۄکلایہِ یِہوٚے۔ مےٚ پَزِ أمِس اَصلٕچ وَتھ ہاوٕنۍ۔ مےٚ پَزِ أمِس سۭتۍ روزُن، مےٚ پَزِ أمِس مدد دیُن۔ پانہٕ تہِ پٔر نہٕ نٮ۪ماز زانٛہہ۔ مےٚ چھُ باسان، وٕنکہِ پَتہٕ پَرٕ بہٕ تہِ۔ اللہ تعالیٰ دِیہِ اَصلُک ہدایت أمِس تہِ، مےٚ تہِ۔ قرٲنی تعلیٖم کُن لاگٮ۪س پروردگار، دیٖنی تعلیٖم ہایَس۔ آ، اگر بہٕ یہِ وۄنۍ بناوَن تہِ، مُسلمان ڈاکٹر بناوَن، مُسلمان انجینئر بناوَن، اَصٕل دیٖنی نفر بناوَن۔ پَتھ کُن اوس یہِ اَصٕل، بٕے اوسُن یہِ ڈالان پٔتمہِ ہِنٛدِ نِش تہِ۔ انشاءاللہ اللہ تعالیٰ ہٲیِن پرٛٮ۪تھ کٲنٛسہِ یُتھُے بہار۔ آصفا، بَلٲے یوٗرۍ۔ بَلٲے۔ کَتہِ اوسُکھ؟ نٮ۪ماز پَرنہِ۔ نٮ۪ماز پَرنہِ؟ اَصٕل کوٚرُتھ۔ بوٗزتھا؟ اَصٕل کوٚرُتھ۔ تھاو وۄنۍ یہِ تعلیٖم بیٚیہِ سٮ۪ٹھاہ۔ رَٹ قرآنِ مجیٖد تہٕ پَر نٮ۪ماز، بَن مولوی۔ اللہ تعالیٰ ہٲینَے اَصلٕچ وَتھ۔ مے ٲس گٔمٕژ غلط فہمی۔ بہٕ چھُسے منٛگان ژےٚ معٲفی۔ ژٕے چھُکھ اَصٕل۔ صُبحَس آسَکھ وۄتھان سُلہِ، مےٚ ٲسۍ زِ کَران ہُشار۔ بہٕ ما چھُسے ہُشار گژھان؟ مےٚ چھے پٮ۪وان بہرامہٕ نِندٕر، شِکسٕنۍ لیف چھُسے بہٕ رَٹان پٮ۪ٹھ۔ تَمہِ ساتہٕ ٲسۍ مےٚ ہُشار کَران، موٚدُم یہِ بدن، ہاں؟ آ بابا۔ نیر، خۄدا ہٲینَے اَصلٕچ وَتھ، بَن مولوی، دِ قرٲنی تعلیٖم یِمَن بَچَن تہِ، نیر۔ آ بابا۔ ژٕ ترٛووُکھ مےٚ یَلہٕ آز۔